نعم المولى ونعم النصير. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمؤمنين، والنار للعاصين. الصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا، جد الحسن والحسين أبي القاسم محمد. اللهم صل على محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال رسول الله صلى الله عليه وآله وسلم: إن الحسين مصباح الهدى وسفينة النجاة. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك وتمتعه طويلا. برحمتك يا أرحم الراحمين. الہی پاک پروردگارا، یہِ سون منٛگُن، یہِ سون پرُن تھٲیزِ قبوٗل۔ خدایا، ییٚمہِ مجلس منٛز کٔرزِ اسہِ با اُمید۔ پروردگارا، شفیع چھے حضرت زہرا سلام اللہ علیہا، سانٮ۪ن گناہانِ کبیرن، سانٮ۪ن گناہانِ صغیرن کٔرزِ عفو۔ پروردگارا، از شر شیاطین، از شر منافقین، از شر حاسدین تھاو اسہِ محفوظ۔ پروردگارا، بحق فاطمہ زہرا سلام اللہ علیہا، کُلہِ بیمارن مریضن کر شفایہِ کاملہ عطا۔ مد نظر بیمار یتھ محلس منٛز حاضرینن منٛز کانٛہہ بیمار یِمو مےٚ آسس التماس کوٚرمُت، خدایا، تِمن بیمارن، تِہنٛدٮ۪ن بیمارن، بپاسِ اسیرِ شام امام زین العابدین علیہ السلام، پننہِ دوا خانُک دوا کرُکھ عطا، پننہِ شفا خانُک شفا کرُکھ نصیب۔ پروردگارا، یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، خدایا، ببرکت خانہٕ مٲلۍ فاطمہ زہرا سلام اللہ، خدایا، تِہنٛز کۄچھِ کر آباد۔ پروردگارا، یِم جوان سٲنۍ بے روزگار، تِمن کر حلال روزگار عطا۔ صاحب کارن، صاحب تجارتن، صاحب زراعتن کر برکت۔ پروردگارا، بدست نازنین حضرت ابوالفضل العباس علیہ الصلوۃ والسلام، خدایا، یتھ مجلس منٛز چھُ امیدوار، پروردگارا، شفیع چھے زینب کبریٰ سلام اللہ علیہا، رحمت باران کر اسہِ عطا۔ خدایا، رحمت باران کر اسہِ نصیب۔ رہبر معظم، مراجع کرام، علماء دین رچھُکھ از ہر بلا۔ ذاکرین، پس خوان، پیش خوان، نوحہ خوان، جماعت رچھُن از ہر بلا۔ صاحب نظرس تھاو یہِ نیاز قبول۔ خداوندا، سالِ آیندُک محرم کر اسہِ کربلاہس منٛز نصیب۔ پروردگارا، ییٚمہِ دُنیا نیٖتن مومن مومنات، مسلمین مسلمات، اموات حاضرین، خداوندا، اموات صاحب نظر، تِم کرو غریق بر رحمت۔ بر شان حضرت امام سجاد علیہ السلام پرو بلند صلوات۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد تہٕ ثنا، ییٚمۍ توفیق کوٚر عطا از تۄہہِ مومنیٖنن، تۄہہِ بزرگوارن، تۄہہِ عزادارن ہٕنٛز خصوٗصاً۔ شب چھُ ماہ محرم الحرامُک 18ہِم شب، 1446 ہجری۔ انشاءاللہ کینٛژھا کلمات اختصاراً، تُہُنٛد وقت نِمو نہٕ کینٛہہ، مختصراً کر کینٛژھا کلمات بیان تُہنٛدِس خدمتس منٛز۔ یِم چھِم پننِس پانس، پننِس نفسس نصیحت۔ انشاءاللہ تۄہہِ بزرگوارن خٲطرٕ، تۄہہِ عزادارن خٲطرٕ چھُ بس باعث تذکر۔ صلوات پٔرِو وآل محمد۔ اگر تۄہہِ یِژھٕے صلوات پٔرِو، تیٚلہِ پٔر مےٚ مجلس۔ اَسہِ چھِ روایت کہِ ییٚلہِ تہِ صلوات ٲسِو پران، ارفعوا اصواتکم، پنٕنۍ آواز ٲسِو بلند کران۔ کیازِ یۄس صلوات تہِ بڑِ یی پرنہٕ، یُس مومن پرِ، یُس بزرگوار پرِ، فرماوان، یہِ ہسا چھُ تٔمۍ سٕنٛدِ دِلہٕ منٛز منافقت کڑان نٮ۪بر۔ اللهم صل على محمد۔ انشاءاللہ کٔرِن اَسہِ خداوند عالم امیر المومنین سٕنٛدٮ۪ن حقیقی شیعن منٛز محشور۔ آمین۔ خب، تُہنٛدِس خدمتس منٛز اختصاراً کر عرض، اما چونکہ یہِ چھُ شرعی مسئلہٕ تہِ اور حدیث تہِ چھُ فرماوان، پانٛژن جاین گژھِ جلد بٲزی کرٕنۍ۔ نتہٕ کیٛاہ چھِ أسۍ ونان بُزرگ، جلد بٲزی گٔے شیطان سٕنٛز، تی چھِنہٕ حظ ونان؟ چھےٚ تہِ، یعنی دپان انسان گژھِ نہٕ کُنہِ کامہِ منٛز جلدی کرُن، مشورٕ کرُن، گۄڈٕ پرٛژھُن اکھ أکِس، تاکہِ یہِ کٲم نکھرِ۔ کُنہِ ساتہٕ چھُ آسان تجرُبہٕ، تجرُبہٕ کِس بُنیادس پٮ۪ٹھ چھُ آسان بُزرگن سۭتۍ مشورٕ کرُن، یا یُس تتھ پروفیشنلس منٛز، تتھ کامہِ منٛز آسہِ زانن وول۔ مثلاً انجینئر آسہِ، أمِس پرٛژھو کِتھ پٲٹھۍ بناوو کنسٹرکشن۔ اُستاد آسہِ، أمِس ہٮ۪کو پرٛژھِتھ کتھ سکوٗلس منٛز سوزن بہٕ بچہِ، کُس سبجیکٹ چھُ میٲنِس بچہِ سٕنٛدِ خٲطرٕ بہتر۔ یا مثلاً أسۍ وٕچھو چھان آسہِ، تٔمِس ہٮ۪کو أسۍ ؤنِتھ، ہے، کِژھ دٲر بناوو، کۄس روزِ جان میانہِ مکان خٲطرٕ۔ یا دٔسِل آسہِ، تٔمِس ہٮ۪کو ؤنِتھ، کُس میٹیٖریل اَنو أسۍ۔ أسۍ لاگوا سٮ۪کھ، لاگوا سیٖمنٹ، لاگوا زٮ۪ن، لاگوا، یتھ ماحولس کُس چیٖز چھُ مےٚ بہتر۔ لہذا تتٮ۪تھ گژھِ انسان جلد بٲزی کرٕنۍ کِہیٖنۍ۔ ہے نسا، ژھٕن لبہٕ ژور کھٲلِتھ، کُنہِ پٲٹھۍ گٔژھ لبہٕ ژور، چھِ اکثر ونان لبہٕ ژور گژھن، نہ، گۄڈٕ گژھِ مشورٕ کرُن، تاکہِ یُس تعمیٖر کرو کانٛہہ چیٖز یا یُس زراعت کرو، مثلاً کانٛہہ آسہِ نان گار، تٔمِس بِچٲرِس کیٛاہ چھُ پتہ زٔمیٖندٲری کیٛاہ گٔے؟ یا مثلاً تۄہہِ چھُ یپٲرۍ بٹھٕ، حضرت زہرا سلام اللہ کٔرنو کارس تجارتس برکت عطا۔ مثلاً بٹھٕ وولُے زانہِ مےٚ کر چھِ سیرِ لاگنہِ، مےٚ کِتھ پٲٹھۍ چھِ سیٖر بناوٕنۍ، مےٚ کِتھ پٲٹھۍ چھِ اتھ میٚژ برٕنۍ، مےٚ کمہِ وِزِ چھِ چُمٕنۍ کرٕنۍ روشن، یہِ زالٕنۍ، یہِ زانہِ سُے۔ بہٕ گژھس یورٕ، نہ حظ کر جلدی، یورٕ چھِ خریدار واریاہ، ژٕ نہِ سیرِ لچھِ اندر کُن، پتہٕ نیرِ نہٕ اکھ تہِ اورٕ سیوٚد۔ دپان یِمن جاین گژھِ نہٕ جلد بٲزی کرٕنۍ الا پانٛژن جاین۔ امیر المومنین علی ابن ابی طالب، امیر البیان، مشکل کشا علیہ الصلوۃ والسلام، خدا کٔرنو تٔمۍ سٕنٛدِ برکت سارنٕے مشکل آسان۔ صلوات سوٗزِو تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ۔ فرماوان، پانٛژن جاین ٲسِو جلدی کران۔ اکھ امام فرماوان، الا خمسة مواضع۔ گۄڈٕنیُک، الجنازة اذا حضرت۔ اتھ چھِ أسۍ بڑٕ کہالت کران۔ ییٚلہِ کانٛہہ مرِ، ییٚمہِ دُنیا درٛاو، یہِ ٲسۍتون جلدی واتناوان مقبر، یہِ کٔرۍتون دفن جلدی۔ أمِس غسلس منٛز کٔرِو جلدی، کفن کٔرِوس جلدی، جنازٕ کٔرِوس جلدی۔ ماشاء اللہ، اَسہِ چھُ وۄنۍ نوٚو رسما بنومُت، ییٖتِس کالس نہٕ ذٲکِر، مےٚ دِیِو معٲفی، بہٕ چھُس نہٕ تۄہہِ ونان کینٛہہ، ییٖتِس کالس نہٕ ذٲکِر 5، 10 درجن تھوٚد وۄتھِ، اکھ اکھ مصرٕ پرِ، تیٖتِس کالس چھِ تٔمِس بِچارس ترٛاوان یَلہٕ۔ ہسا امیر المومنین فرماوان، جلدی کر۔ وۄنۍ اگر کٲنٛسہِ ونو تہِ، جناب، تھاو حظ مٲنٛز پر، دپان، مےٚ چھے وصیت کٔرمٕژ۔ أسۍ حظ چھِ مانان، وصیت چھِ مےٚ تالہِ پٮ۪ٹھ، مگر یہِ چھا وقت أمِس وصیت پالنس؟ کیازِ امیر المومنین علیہ السلامس سون زُو فدا؟ کیازِ فرماوان، انسان چھُ عٲبہٕ لد، أمِس مٲیتس زن گوٚو کانٛہہ عٲب ظٲہِر۔ ؤنۍتو خۄداے سٕنٛدِ پاسہٕ، أمۍ سٕنٛدٮ۪ن شُرٮ۪ن زُرٮ۪ن نیرِ نہٕ پتہٕ سۄ پام۔ سمجھو، دیٖن چھُ سمجھان، سا کٔرِوُن دفن، پتہٕ روز سا ژٕ دۄہس، ژےٚ کٔمۍ ووٚنُے زٕے مِصرٕ پرٕنۍ، پتہٕ پر ژٕ 10 چھیرِ۔ مگر امہِ وقتہٕ چھُ ونان آقہٕ، کیازِ انسانس توے کیازِ چھُ ونان، کیازِ انسان یُتھُے بدن گوٚو ٹھنڈٕ، أمِس ہیٚکہِ مُشُک تہِ ؤتھِتھ، أمِس ہیٚکہِ خدا نخواستہٕ بلڈ لاس گٔژھِتھ، أمِس ہیٚکہِ تِم عٲب ظٲہِر گٔژھِتھ یِمن وُنیُک تام پروردگارِ عالمن پردٕ اوسُس۔ لہذا امہِ ساتہٕ ٲسِو جلدی کران، خصوصاً یِم سٲنۍ بُزرگ چھِ، الحمدللہ، یِم ٲسۍ بڑٕ اتھ کامہِ منٛز سانٮ۪ن یِمن جوانن کران رہنمٲیی۔ ییٚلہِ کانٛہہ گُزریو، أمِس دیُت غسل، أمِس کوٚر فوراً کفن، جنازٕ پوٚر، فوراً ترٛوو کتھ منٛز؟ میٚژِ منٛز۔ یعنی اسہِ آو وننہٕ دفن، یہِ آو نہٕ وننہٕ ترٛٲوُن سمندرس، یہِ آو نہٕ وننہٕ ترٛٲوُن ہوہس منٛز، نہ، بلکہِ یہِ بٔرِوُن تراب۔ کیازِ؟ اتھ چھُ لیکھان علت، چونکہ یہِ زٔمیٖن چھِ امانت دار۔ تۄہہِ آسیو نہٕ زانٛہہ بوٗزمُت یا پوٚرمُت کہِ زٔمیٖنن لگوو کانٛہہ مٔیت ہیوٚر کُن واپس، نہ، بلکہِ ستر چھُ کران۔ یہِ گوٚو حال تراب، یعنی یُس زٔمیٖن آسہِ امانت دار، یُس وۄنۍ ابو تراب آسہِ، تہٕ سُہ کوٗتاہ بوٚڑ امانت دار آسہِ۔ توے چھُ أکۍ نوحہ خوانن بہتریٖن جملہٕ لیوٚکھمُت۔ بہرحال، أزکٮ۪ن نوحن چھَنہٕ مےٚ پتہ، تُہۍ چھِو اَنان نٔتۍ پران کٲشِر۔ اَسہِ کوٚڑُکھ تَتھ جنازٕ، أسۍ یعنی اورَے۔ اَسہِ چھِ وۄنۍ نٔے نٔے دٔگۍ تہِ آسان، ہٲلۍ دٔگۍ، گرا زنٛگہٕ تُلنہِ، ہیوٚر کُن گرا نَرِ تُلنہِ۔ وۄنۍ چھُنہٕ فِکرے تران، أسۍ چھا وَدان پننِس پانَس کِنہٕ أسۍ کیٛاہ چھِ یہِ کران۔ تِم نوحہ آے، یِمن منٛز نہٕ متن چھُ آسان صحیح کِہیٖنۍ، یِمن منٛز توہیٖن آمیز الفاظ چھِ آسان۔ اَسہِ چھُ تران فِکرے، اَسہِ چھُ کَہَن رٮ۪تن نفرا بیوٗٹھمُت گٮ۪ونہِ، بٔہمہِ رٮ۪تہٕ چھُ لگان بلایہِ یتھ دٲیرس۔ اَسہِ تہِ ما چھُ شعوٗر، أسۍ وَنو، ہے، یہِ کوٚت ژاو؟ نسا، یہِ چھُ امام صٲبُن کلام پھِران، کَہَن رٮ۪تن کتہِ اوس تپالہِ؟ لہذا یہِ شعوٗر گژھِ اَسہِ یُن۔ ییٚمہِ ساتہٕ سُہ ٲسۍ برونٛہہ تِم بُزرگن ہُنٛد چھُ مےٚ یاد، چھُنہٕ پتہ یہِ کٔمۍ چھُ ووٚنمُت، تِم ٲسۍ وَنان، باب ٲسِتھ ابو تراب، قبرِ سُمنو نیٖجی جاے۔ یہِ چھُ لفظ کیٛاہ چھُ ووٚنمُت واللہ۔ یعنی یہِ نوحہ اوس جگر ژٹان اِنسانس۔ کیازِ الفاظ ٲسۍ، خلوص اوس، دیکھا دیکھی ٲس نہٕ، نہ میونُے نوحہ گژھِ کھسُن، ہُمۍ سُنٛد گژھِ نہٕ کھسُن۔ أتھۍ اوس سپیکرس تھاو بڑِ پہن، ہُمن گژھِ ڈالُن دوٚر۔ یُتھُے یہِ رسم بنیو نا عزادٲری، پتہٕ چھُنہٕ اتھ پٔزۍ پٲٹھۍ روحِ عزادٲری چھِ پتہٕ گژھان ختم۔ لہذا الحمدللہ تُہۍ چھِو رٲچھ کٔرِتھ، حضرت زہرا سلام اللہ کٔرنو یہِ ودُن، یہِ دوٚگ، خصوصاً یہِ عزادٲری یۄس وُنیُک تام کٔرٕو، پروردگار عالم کٔرِن اَسہِ قبوٗل۔ بس اکھ جاے چھِ ییٚتٮ۪تھ جنازٕ آسہِ، اتھ گژھِ جلدی کرٕنۍ، دفن کرٕنۍ۔ دوٚیِم فرماوان، الصلاۃ اذا آتت۔ امیر المومنین علیہ السلام فرماوان، ییٚلہِ نمازِ ہُنٛد وقت واتہِ، گژھ نماز پر۔ اتھ مہٕ کر دپکھ نہ، وۄنۍ کتھ چھِ مےٚ جلدی، نہ، فوراً گژھ نماز پر۔ نماز صبحُک وقت ووتُے، ووٚتھ تھوٚد، مہٕ دِ لرِ پھِرٕنۍ، وُنی وۄتھٕ، وُنی وۄتھٕ، یہِ شیطانِ رجیٖم دی نہٕ پتہٕ تھوٚد وۄتھنہٕ۔ یُتھُے ژٕ أچھ گٔیے بیدار، اذان بوٗزِتھ فوراً گژھ استاد نماز پر۔ دپان امہِ برونٛہہ کہِ تۄہہِ یِیو نماز پرنہٕ، تُہۍ پٔرۍتو پنٕنۍ نماز۔ لہذا دوٚیِم جاے ییٚتہِ جلد بٲزی گژھِ کرٕنۍ، جلدی گژھِ، سُہ کیٛاہ گوٚو؟ نماز۔ ترٛیٚیِم فرماوان، والعلم اذا وجدت عفوا۔ ییٚمہِ ساتہٕ گۄناہ گوٚو، کُنہِ ساتہٕ اِنسانس گوٚو گۄناہ سرزد، فوراً کر توبہٕ، فوراً کر استغفر اللہ ربی و اتوب الیہ۔ اگر خدا نخواستہ اپُز ووٚنُتھ، فوراً دپ، ہے، مےٚ حظ گٔے غلطی۔ اگر کٲنٛسہِ بِچارس دھوکہٕ دیُتُتھ، فوراً دپ، سا نا، بہٕ نا اوسَے نہٕ صحیح ونان کِہیٖنۍ، مےٚ ہا دیُتُے دھوکہٕ۔ استغفار کر، استغفار کر، مہٕ رنجناوُن کانٛہہ، مہٕ کر گۄناہ۔ یہِ نہٕ خۄدا رٔچھِن، یُتھُے ژےٚ گۄناہ کوٚرُتھ، تیُتھُے موٗدُکھ، توبہٕ روٗد کرُن۔ لہذا اے امیر المومنین، سٲنۍ زُو، سٲنۍ اولاد تس پٮ۪ٹھ، تس صلوات پٔرِو تس سٕنٛدِ ناوٕ۔ فرماوان، توبہٕ کرنس منٛز کر جلدی۔ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ تیُتھ توبہٕ کٔرِو ایمان والیو، یُتھ نہٕ پتہٕ واپس یِہوٚے گۄناہ کٔرِو، تیُتھ توبہٕ کٔرِو۔ البتہ شیطان چھُ ورغلاوان، نفس چھُ انسانس غٲلب گژھان۔ اگر یہِ کٲم گٔے، فوراً کر پروردگار عالم سُنٛد رجوع۔ توے ونان، یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا۔ اے میانہِ بندٕ، ظلم کوٚرتھا پانس، گۄناہ کوٚرتھا، ما بامبر، یِیِو مےٚ کُن۔ لا تقنطوا۔ تۄہہِ چھُو پتہ، ییٚلہِ جناب موسیٰ علیٰ نبینا علیہ السلام کھوٚت کوہِ طور، اتہِ دیُتُن فریاد۔ بوٗزِو، توجہ تھٲیِو۔ اتہِ دیُتُن فریاد۔ دوٚپنکھ، "آ پروردگارا، یا الہی"۔ ییٚلہِ کوہِ طورس پٮ۪ٹھ اوس خۄدا تٔمِس سۭتۍ کتھٕ کران۔ کلیم پیوس توے ناو، یُس خۄدایس سۭتۍ اوس گفتگو کران۔ امہِ پتہٕ ووٚنُن پروردگار عالمینس، "خۄدایا، اتہِ آس نہٕ جوابا کِہیٖنۍ تہِ۔" جناب موسیٰ علیٰ نبینا السلام دوٚپ، "خۄدایا، مےٚ کۄس غلطی گٔے، مےٚ کُس خطا گوٚو، ژٕ چھُکھ نہٕ مےٚ جواب دِوان؟" اورٕ آو صدا، "اے موسیٰ، فرعونن کٔژِ لٹہِ کریوے آلو، ژےٚ بوٗزُتھ نہٕ تٔمِس آلو؟" دوٚپنس، "کاش فرعون اکہِ لٹہِ ونہِ ہا، اے خۄدا، بہٕ بچاون سُہ غرق گژھنہٕ۔" یہِ گوٚو حال دشمنِ خۄدا۔ اگر یہِ تہِ توبہٕ کرِ، خۄدا ونان، أمِس تہِ بخشہِ۔ توے ونان، توبہٕ کرنس منٛز کٔرِو جلدی۔ کٔژ حض گٔے؟ ترٛےٚ۔ بس اکھ جنازٕ تُلنہٕ وِزِ، یعنی فوراً کٔرِوُن دفن، نمازِ ہُنٛد وقت واتہِ، فوراً کٔرِو تتھ منٛز، اور ترٛیٚیِم توبہٕ کرنس منٛز۔ ژوٗرِم فرماوان، ییٚلہِ کوٗر گژھیو بالغ، أمِس بالغ کورِ خاندر کرنس منٛز کٔرِو جلدی، نتہٕ گژھِ فتنہٕ، نتہٕ وۄتھِ فساد۔ توے چھُ رسول نازنین احمد مجتبیٰ محمد مصطفیٰ صلی اللہ علیہ وسلم پروت سنا۔ اللہ۔ فرماوان، یہِ کوٗر ییٚلہِ واتان چھِ، مثال دِوان اَکہِ مٮ۪وٕچ، اَکہِ پھلٕچ۔ الحمدللہ، تُہۍ چھِو زمیٖندار، حضرت زہرا سلام اللہ کٔرنو زراعتس برکت۔ ییٚمہِ ساتہٕ کانٛہہ مٮ۪وٕ ووت، تُہۍ کیٛاہ کران؟ یُتھُے ووت، یہِ چھُ والُن، چھُنہٕ حض؟ اگر نہٕ والو، یا تہِ گژھِ خراب، نتہٕ نی کانٛہہ ژوٗرِ۔ توے ونان، ییٚلہِ کوٗر گٔیہِ بالغ، ییٚلہِ کوٗر وٲژ، فوراً کر أمۍ سٕنٛدِ خانٛدرُک ساز۔ یہِ مہٕ دپ، ہتہٕ حض وُنہِ چھُس کرُن گریجویشن، پتہٕ چھُس کرُن PG، پتہٕ چھُس کرُن، پتہٕ بِچارِ آسان پریشان، وۄنۍ گوٚژھ کانٛہہ کورِ یُنٕے خاستگار۔ لہذا فرماوان، اتٮ۪تھ کٔرِو جلدی۔ اور پوٗنٛژِم تہٕ ٲخری دپان، صدقہٕ دِنس منٛز کٔرِو جلدی۔ صدقہٕ آسیو دیُن، ذہنس منٛز گوٚو، وَلہٕ بہٕ دِمہٕ آز یتھ مجلس منٛز صدقہٕ، فوراً کڑ چندٕ۔ وَلہٕ بہٕ پرناوٕ آز پننِس مٲلِس ماجہِ، پننٮ۪ن امواتن فاتحہ، فوراً کڑ۔ یہِ مہٕ دپ، نہ، وَلہٕ أزکہِ شبہٕ نہٕ، پگاہ، پٕنٛژٕہِم چھُ تَمے دۄہ۔ نہ، علی امیر المومنین صٲب فرماوان، صدقہٕ دِنس منٛز کر جلدی۔ کیازِ صدقس چھُ اکھ بوٚڑ فٲیدٕ، فرماوان، یہِ چھُ 72 بلایو نِش تھاوان انسانس محفوظ۔ تتھ منٛز چھُ اکھ بٔڑ بلاے، سُہ گوٚو یہِ کہِ انسان چھُنہٕ جانہٕ مرگ گژھان۔ صدقہٕ چھُ أمِس بٕتھِ پٮ۪ٹھ۔ تۄہہِ بوٗزمُت چھُ واقعہ، ییٚلہِ جناب موسیٰ علیٰ نبینا علیہ السلام وُچھ اکھ زِنۍ بورا ہٮ۪تھ، دوٚپنکھ، "ہے، شامس آو آسہِ موٚمُت، یہِ نہ روزِ نہٕ وۄنۍ زِندٕ۔" شامس وُچھُکھ یہِ زِنۍ بور ہٮ۪تھ وسان واپس۔ اتہِ گٔے، یا کلیم اللہ، ژٕ چھُکھ صادق، ژٕ چھُکھ پٔزۍ یور۔ ژےٚ ووٚنُتھ صُبحٲے یہِ مَرِ، یہِ زِندَے چھُ۔ دوٚپنَکھ، نہ، کیٛاہ تام کٲمہ چھِ گٔمٕژ۔ دَپان اوٚنُکھ یہِ برٛونٛہہ کُن، تَسا یہِ زِنۍ بور تھاو پَتھر۔ ژےٚ کیٛاہ کوٚرُتھ آز دۄہَس؟ دوٚپُس، ہَتہٕ حض مےٚ کٔر نہٕ خاص کٲمہ کینٛہہ، گوس پنٛنِس مٔزوٗرِ، گوس مٔزوٗرِ دۄہا کوٚرُم، زِنۍ بورا اوٚنُم۔ دوٚپمَس، توتہِ؟ دوٚپمَس، مےٚ حض آسہٕ ژۄچہِ زٕ سۭتۍ۔ اَتہِ اوس جنٛگلَس منٛز اَکھ بۄچھِ ہوٚر، تٔمی مٲنٛزِ مےٚ تُج اَکھ ہنا، مےٚ دوٚپ، أکِس پٮ۪ٹھ ہٮ۪کہٕ بہٕ زِندگی کٔرِتھ، مےٚ تُج تہٕ یہِ ژوٚٹ کٔرٕم أمِس حوالہٕ۔ جناب موسیٰ علیہ السلام ووٚنُکھ، "ہسا یہِ زِنۍ بور کھُلاو۔" یُتھُے کھُلووُکھ، اَتہِ چھُکھ اجدہا، تٔمِس ٲسَس منٛز کٔنۍ۔ دوٚپُس، پروردگار عالمیٖنَن چھُے اَمہِ، بہٕ دَپہٕ یِتھ پٲٹھۍ، ژےٚ اوسُے بوٚڑ اَکھ ایکسیڈنٹ گژھن وول، مگر پروردگار عالمن چھُکھ ژٕ اَمہِ صدقہٕ کہِ وجہ، اَمہِ صدقہٕ کہِ وجہ چھُ نا خداوند عالمن ژٕ اَمہِ ایکسیڈنٹ نِش تھوٚومُت محفوظ۔ لہذا یِم پانٛژھ جایہِ چھِ، حتیٰ أکِس جایہِ چھُ لیکھِتھ مہمان تہِ۔ اگر مہمان یی گرس منٛز، جلدی کر أمِس ضیافتس منٛز۔ یہِ مہٕ لاگُن ژٕ بِچور کارس۔ نہ، ضیافت آسہِ تیار، مہمان گژھِ نہٕ تنگ گژھُن کینٛہہ۔ لہذا یِم چھِ پانٛژھ جایہِ ییٚتٮ۪تھ جلدی پزِ کرُن۔ اکھ، ییٚمہِ ساتہٕ کانٛہہ میت گژھِ، ییٚلہِ نٮ۪مازِ ہُنٛد وقت واتہِ، اور بیٚیہِ چھُ آمُت وننہٕ کہِ صدقہٕ دِنس منٛز، کوٗر ییٚلہِ بالغ گژھیو، بیٚیہِ توبہٕ کرنس منٛز۔ انشاءاللہ خدا کٔرِن اَسہِ یِمن کامٮ۪ن انجام دِنُک توفیق کٔرِن عطا۔ بس اختصاراً کرٕ عرض سیرت امام سجاد علیہ الصلوۃ والسلام، چونکہ کربلا یُس زن زندٕ تھوو، سۄ چھِ صرف تہٕ صرف اکھ جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز دین، بیٚیہِ چھُ امام زین العابدین۔ توے چھُ علامہ اقبال شعرس منٛز فرماوان، حدیث عشق دو باب است، یکی کربلا و یکی دمشق۔ دپان اگر تُہۍ وٕچھِو، کربلا چھُ اکھ عشق، اتھ کتابہِ حظ چھُ زٕ ویلیو، اکھ چھُس کربلا، دوٚیِم چھُس دمشق۔ یکی حسین رقم کرد، دومی زینب۔ توے پیوس ناو شریکت الحسین۔ نہ کہِ صرف ٲس بیٚنہِ، نہ، شریٖک ٲس اتھ انقلابس، یہِ انقلاب پکنووُن۔ امام سجاد علیہ الصلوۃ والسلامس متعلق چھِ تاریخ لیکھان، أمِس اوس ناوٕے حضرت علی ابن الحسین۔ امام حسین علیہ السلام چھُ أکِس حدیثس منٛز فرماوان، مےٚ اگر خدا کثرت سان اولاد دی، نیٚچی دی، سارنٕے تھاو ناو علی۔ توے اوس علی اکبر، علی اوسط، علی اصغر، اور کورٮ۪ن اوسُن سارنٕے تھوٚومُت ناو فاطمہ۔ یہِ چھُ محبت حسین علیہ الصلوۃ والسلام۔ بس یہِ اوس علی اوسط، گۄڈٕنیُک چھُ علی اکبر، دوٚیِم اوس علی زین العابدین علیہ السلام۔ 5 شعبان 38 ہجری منٛز آیہِ یِم بدُنیا۔ یِہُنٛد بٔڈِ بب اوس امیر المومنین علی ابن ابی طالب علیہ السلام، پیٚتر اوسُس امام حسن مجتبیٰ، باب اوسُس امام حسین علیہ الصلوۃ والسلام، اور مادر گرامی چھُ أمِس یِوان لیکھنہٕ شہر بانو۔ أمۍ سٕنٛز مادر گرامی ٲس شہر بانو۔ لہذا أمۍ سُنٛد الحمدللہ یُس زن زندگی گٔے، سۄ گٔے بڑٕ سختین منٛز۔ یعنی تُہۍ کٔرِو پانے انداز، یعنی کربلا پتہٕ دِتُکھ نہٕ أمِس آرام سان روزنہٕ۔ حتیٰ امامن ہیوٚک نہٕ پتہٕ کھُل کے تبلیغ کٔرِتھ، امامن ہیوٚک نہٕ واقعہ کربلا تِتھ پٲٹھۍ وٮ۪ژھنٲیِتھ یِتھ پٲٹھۍ واقعن پزِ۔ مگر امامن کیٛاہ کوٚر؟ امامن کوٚر دعا کہِ ذٔریعہٕ۔ صحیفہ سجادیہ یُس اَسہِ دعاہن ہٕنٛز کِتاب چھِ، رسالت الحقوق، امام اوس پتہٕ اکھ دعا کہِ ذٔریعہٕ کران تبلیغ۔ دوٚیِم اوس امیر المومنین علیہ الصلوۃ والسلام سُنٛد یہِ فرزند، یہِ اوس پننہِ کردار سۭتۍ کران کربلاہس احیا۔ فرماوان أمۍ سٕنٛدۍ اخلاق ٲسۍ تیٖتیٛاہ بہتر کہِ لُکھ ٲسۍ أمۍ سٕنٛدٮ۪ن اخلاقن وٕچھِتھ برٛونٛہہ کُن پکان۔ حاجت روا اوس پرٛٮ۪تھ کٲنٛسہِ۔ ییٚمہِ ساتہٕ واقعہ منٛز حرہ گوٚو، ییٚمہِ ساتہٕ یزیدن کوٚر مدیٖنس پٮ۪ٹھ حملہٕ، بٔڑۍ بٔڑۍ جلیل القدر صحابی کٔرِن قتل۔ تٔتھۍ منٛز گوٚو فقر، فقیٖری، ییٚلہِ جنگ چھُ گژھان، اَتہِ چھُ اثر پٮ۪وان۔ پتہٕ اوس امام زین العابدین علیہ الصلوۃ والسلام یِمن فقیٖرن، غریٖبن ہٕنٛدٮ۪ن گرن منٛز گژھان اور یِمن اوس اتھٕ روٚٹ کران۔ روایت چھُ الحلیۃ قال عمرو بن ثابت، یہِ چھُ روایت کران، لما مات علی ابن الحسین علیہ السلام، دپان ییٚلہِ امام زین العابدین ییٚمہِ دُنیا چھِ تشریف نِوان، فغسلوا، أمِس ہسا آو غسل دِنہٕ، ینظرون الی آثار سواد فی ظہرہ، أمۍ سٕنٛدِس پُشتہِ مُبارکس پٮ۪ٹھ وٕچھِکھ داغ، داغ وٕچھِکھ۔ وقالوا ما هذا، اَسہِ کوٚر سوال، یِم داغ کِتھۍ حظ آگس پُشتہِ مُبارکس؟ دپان اورٕ چھُ واپس یِوان جواب، فقیل کان یحمل جرب الدقیق لیلا علی ظہرہ۔ یِم حظ چھِ تِم داغ، سون آگہٕ اوس رٲژ ہٕنٛزن انہِ گٹن منٛز بۄہرِ ساران، بۄہرِ ساران۔ علی ظہری، پننٮ۪ن پُشتہِ مُبارک، یعطی فقراء اہل المدینہ۔ پتہٕ اوس مدیٖنہٕ کٮ۪ن فقراہن ہٕنٛدٮ۪ن گرن منٛز گژھان اور تِمن اوس اتھٕ روٚٹ کران۔ پتہٕ أمۍ سُنٛد بابٕے، یُس تُہۍ الحمدللہ مرثین منٛز تہِ چھِو پران، سنے شانن راز بور سٲرۍ سٲرۍ، تِژھ ٲسٕس دوستن ہٕنٛز خلوص۔ یہِ چھُ تٔمۍ سُنٛدُے فرزند۔ یِتھ پٲٹھۍ امیر المومنین علیہ السلامن بور تُلۍ تُلۍ شانَے مُبارکن ٲسۍ داغ، تِتھے پٲٹھۍ ٲسۍ أمۍ سٕنٛدِس ذُرِس امام زین العابدین علیہ الصلوۃ والسلامس۔ اور دوٚیِم فرماوان أمِس متعلق، وروی زرارة علی بن الحسین قوله، زرارہ چھُ روایت کران، فرماوان، لقد حج علی ناقة 20 حجة۔ اَمہِ امام سجاد علیہ الصلوۃ والسلامن ہسا کٔرۍ 20 حج أکِس اوٗنٹس پٮ۪ٹھ۔ فما قرها بسوط، فرماوان، زانٛہہ تُل نہٕ مولاہن کُنہِ ساتہٕ چھانٹہٕ پتہٕ لایہِ ہا أمِس۔ یوٗتاہ اوس مہربان امام زین العابدین علیہ السلام۔ روایت کران امام باقر علیہ السلام، ییٚمہِ ساتہٕ میون بابہٕ ییٚمہِ دُنیا درٛاو، یہِ اوٗنٹِنۍ ٲس گژھان، یہِ ٲس قبرِ پٮ۪ٹھ امامس بیٚہوان۔ پتہٕ ٲس یہِ ودان۔ صلوات پٔرِو آلِ محمد۔ علی محمد۔ اللهم صل على محمد وآل محمد. صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد. صل على محمد. اللهم صل على محمد۔ فرماوان امام زین العابدین علیہ الصلوۃ والسلام سٕنٛزِ قبرِ پٮ۪ٹھ ٲس پتہٕ یہِ اوٗنٹِنۍ گژھان۔ أمِس ٲسۍ ژھٕنان بیٚیہِ واپس کٔڑِتھ۔ پتہٕ ووٚنُکھ امام باقر علیہ الصلوۃ والسلامن، دوٚپنکھ، أمِس سۭتۍ مہٕ کٔرِو، یہِ روزِ نہٕ وۄنۍ زِندٕ۔ چھِ واقعاً جانورن سۭتۍ کوٗتاہ محبت ٲسۍ کران۔ پتہٕ چھِ تاریخ لیکھان، سۄ اوٗنٹِنۍ گٔے قبرِ پٮ۪ٹھ امام زین العابدین اور تٔمۍ دیُت تٔتھی جان۔ یوٗتاہ اوس مہربان امام سجاد علیہ الصلوۃ والسلام۔ خوب، امام علیہ الصلوۃ والسلام سٕنٛدِ زندگی منٛز چھُ اَسہِ یِوان لبنہٕ کہِ امام علیہ السلامن کوٚر أکِس جایہِ پانس تعریف، بہٕ چھُس کُس۔ یُس تۄہہِ بوٗزمُت تہِ آسیو سُہ خطبہ شامس منٛز امام زین العابدین، دوٚپُن، انا ابن نبی المصطفیٰ وابن علی المرتضیٰ وابن فاطمة الزہرا، انا ابن منا و صفا، انا ابن، یعنی بہٕ چھُس پیغمبر سُنٛد نیٚچوٗ، بہٕ چھُس مِناہُک نیٚچوٗ، بہٕ چھُس زمزم۔ اَتھ چھُ بہرحال تفسیٖر واریاہ، مگر ییٚتٮ۪تھ چھُ وَنُن کہِ کیٛاہ اِنسانَس پَزیٛا پَنٕنۍ تعریٖف کَرٕنۍ؟ دَپان نہ۔ اِنسان، بہٕ چھُس مثلاً ڈاکٹر، مےٚ چھُنہٕ لُکَن ضوٚرَتھ وَنُن ڈاکٹر کِہیٖنۍ، بہٕ چھُس اِنجیٖنَر، مےٚ چھُنہٕ وَنُن، مگر صرف ترٛٮ۪ن جایَن، ترٛٮ۪ن جایَن گژھِ اِنسان وَنُن بہٕ کُس چھُس۔ اَکھ، ییٚمہِ ساتہٕ نیاز آسہِ کٲنٛسہِ، ضروٗرت آسہِ، مثلاً أسۍ چھِ مجلِس منٛز بِہِتھ، خدا نخواستہٕ کٲنٛسہِ آو چکر، اتٮ۪تھ گژھِ یہِ ڈاکٹر تھوٚد وۄتھُن، ہے، بہٕ ہسا چھُس ڈاکٹری زانان، ترٛٲوِتھ اتٮ۪تھ بیٚہہِ، نہ، بہٕ کتہِ ونہٕ لُکن، شاید گژھِ ریا۔ نہ، فرماوان اتٮ۪تھ وَن ژٕ، بہٕ چھُس ڈاکٹر۔ اتہِ کانٛہہ کرِ مسئلے شرعی غلط بیان، ژےٚ آسی پتہ، فوراً ووٚتھ تھوٚد۔ نہ حظ، یِتھ پٲٹھۍ نہ حظ چھُنہٕ مجتہد فرماوان، یِتھ پٲٹھۍ حظ چھُنہٕ۔ ژٕ وَن بہٕ چھُس عالم، ژٕ وَن بہٕ چھُس مثلاً ییٚمہِ کامہِ ہُنٛد، تَتھ کامہِ منٛز کر ژٕ تٔمِس مدد۔ اَکھ یہِ۔ دوٚیِم، ییٚمہِ ساتہٕ دُشمن آسہِ تحقیٖر کَرُن، ییٚمہِ ساتہٕ دُشمن آسہِ زٔمیٖن گیٖر کَرُن، تَمہِ ساتہٕ ؤنِو، یِتھ پٲٹھۍ امیر المومنین علیہ الصلوۃ والسلامن خطبہٕ دِتۍ، خطبس منٛز ووٚن، ہے، بہٕ کُس چھُس؟ ہے، مےٚ نِش ہا چھُ تیوٗتاہ علم، اگر تُہۍ مےٚ وٕچھِو، میٲنِس سیٖنَس منٛز کوٗتاہ علم چھُ، واللہ، اگر یہِ سیٖنہٕ یَلہٕ گژھِ، کایناتٕکۍ جوڑ گژھن یَلہٕ، تیُتھ یی علمُک سہلاب دُنیاہَس۔ امیر المومنین صلی علی محمد۔ ترٛیٚیِم، کتھ جایہِ اگر کٲنٛسہِ آسہِ ہدایت کرٕنۍ، مثلاً ییٚمہِ ساتہٕ کینٛہہ نا اہلن آسن پتہٕ پتہٕ دوران، یہِ چھُنہٕ اہل کینٛہہ، مہٕ گٔژھِو تَمہِ ساتہٕ وَن ژٕ، وَلہ بہٕ چھُس یہِ کٲم زانان، بہٕ چھُس یہِ شرح زانان، بہٕ چھُس یہِ مرثی زانان، بہٕ چھُس یہِ نوحہ زانان، بہٕ چھُس وعظ زانان، بہٕ چھُس مثلاً ڈاکٹر۔ مہ گٔژھِو کمپاوڈرس پتہٕ پتہٕ، بہٕ ہا دِمو نقشہٕ، مہٕ دوٗرِو دٔسلس پتہٕ پتہٕ۔ وۄنۍ تتٮ۪تھ وۄنۍ ییٚلہِ ہدایت آسہِ کٲنٛسہِ کرٕنۍ، یا ییٚتٮ۪تھ زن وٕچھِو تُہۍ خود جنگِ صفینس منٛز ییٚلہِ امیر المومنین علیہ السلام صٲب، یا علی أسۍ کوٚت گژھو؟ اکہِ طرفہٕ چھُ قرآن نیزن پٮ۪ٹھ، بیٚیہِ طرفہٕ چھُو تُہۍ۔ امیر المومنین علیہ السلام کیٛاہ فرمو؟ دوٚپنکھ، ہے، تُہۍ وٕچھِو حق کپٲرۍ چھُ، تۄہہِ یِنو اہلِ حق پانے اتھِ۔ لہذا امام سجاد علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ ژاو دربارِ ابن زیادس منٛز، ییٚمہِ ساتہٕ ژاو دربارِ شامس منٛز، تتہِ دیُتُن فریاد۔ ییٚمہِ ساتہٕ سُہ بدبخت ووٚتھ، تٔمۍ لوگ خطبہٕ پرُن۔ عجیب واللہ۔ خطبہٕ کیٛاہ ووٚنُن؟ الحمدللہ، خۄداے سُنٛد شُکر۔ کیٛاہ سا؟ نعوذ باللہ من ذالک، نعوذ باللہ من ذالک۔ پروردگار عالمینن کوٚر حسین ذلیل۔ تِم کٔرِن اسیٖر، تِم کٔرِن قتل، اور یزید ہسا خلیفۃ المسلمین، أمِس دیُتُن عزت۔ اتٮ۪تھ ووٚتھ امام سجاد علیہ السلام دود زنجیرن منٛز۔ دوٚپُس، ہے یزید، مےٚ چھا اجازت بہٕ کرٕ کتھ؟ یزید اوس زانان، یزید اوس بڑٕ شاطر۔ دوٚپنس، نہ، مگر کینٛہہ ٲسۍ أنٛدۍ أنٛدۍ أمِس لُکھ، دوٚپُس، ہتا، یہِ کیٛاہ وَنہِ؟ یہِ چھُ زنجیٖرن منٛز، یہِ چھُ مۄرگن ڈُکرومُت، أمِس چھُنہٕ کانٛہہ حال، دِس وَننہٕ۔ یُتھُے یزید تہِ گوٚو پتہٕ مجبوٗر، دوٚپنس، وَلہٕ حظ، دوٚپُن أمِس، وَس اَمہِ لٔکرِ پٮ۪ٹھ تھوٚد۔ ییٖتِس کالس ووٚنُن نہٕ ممبر، یعنی یتھ ممبرس پٮ۪ٹھ حق یی نہٕ بیان کرنہٕ، سُہ چھُنہٕ ممبر آسان۔ دوٚپُس، وَس سا یِمو پچو پٮ۪ٹھ بۄن۔ یُتھُے امام کھوٚت وۄنۍ، دوٚپُن، وۄنۍ چھُس بہٕ ممبرس پٮ۪ٹھ۔ اَمہِ پتہٕ تُلُن خطبہٕ امام علیہ السلامن، اکہِ اکہِ کوٚرُن بیان، ایھا الناس، یُس مےٚ زانان چھُ، سُہ چھُ مےٚ زانان، یُس نہٕ مےٚ زانان چھُ، سُہ زٲنِو، بہٕ ہا چھُسو انا ابن مکہ و منا، بہٕ چھُسو مکہ تہٕ منا سُنٛد فرزند، انا ابن زمزم و صفا، بہٕ چھُسو زمزم تہٕ صفاہُک، انا ابن من حمل الرکن باطراف الردا، بہٕ چھُس تٔمۍ سُنٛد نیٚچوٗ، ییٚمہِ ساتہٕ خانہ کعبس کٲنہِ لٲجِکھ، ژۄپٲرۍ ٲسۍ رداہس منٛز سٲری تھپھ کٔرِتھ۔ بہٕ چھُس تٔمۍ سُنٛد نیٚچوٗ، ییٚمۍ سۄ کٲم کرنو۔ اَمہِ پتہٕ ووت أمِس خطیبس، دوٚپمس، ویحک ایھا الخاطب، وٲل ٲسۍ نَے ژےٚ خطیب، کیازِ اشتریت مرضات المخلوق بسخط الخالق۔ ژےٚ ہا کٔرتھکھ لُکھ خۄش، ژےٚ کوٚرتھن یزید خۄش، ژےٚ کوٚرتھن عمر سعد خۄش، ژےٚ کوٚرتھن ابن زیاد خۄش، مگر ناراض کوٚرتھن پروردگار۔ لہذا وٲل ٲسِن ژےٚ پٮ۪ٹھ۔ اللہ اکبر۔ فرماوان چھُ، فتبوأ مقعدک من النار۔ چون وۄنۍ ٲخری کیٛاہ چھُ؟ سُہ ہسا چھُ جہنم۔ وٕنکیٚس چھُنہ وٕچھان سوشل میڈیاہَس پٮ۪ٹھ وۄتھان، کیٛاہ سا مےٚ گژھِ پھلٲنۍ خۄش، فِستٲنۍ خۄش، ژھٕنان تِژھ کتھا کٔرِتھ، ییٚمہِ سۭتۍ فتنہٕ تہٕ فساد چھُ گژھان۔ یِمن خٲطرٕ چھُ امام سجاد ونان، وٲل ٲسنو تۄہہِ، تُہۍ چھِوا لُکن کران خۄش اور خۄدا چھُ یِمن ناراض کران۔ کیازِ فتنس منٛز، فسادس منٛز چھُنہٕ خۄدا رٲضۍ کِہیٖنۍ۔ لہذا اَسہِ پَزِ بَڑٕ حٮ۪س کَرُن عزادٲری منٛز، نوحن منٛز، مرثین منٛز، مجالسن منٛز، جلوسن منٛز۔ تِژھ کٲمہ گژھو نہٕ کَرٕنۍ ییٚمہِ سۭتۍ پروردگار عالم گژھِ ناراض۔ اور یِہوٚے امام سجاد علیہ السلام کِتھ پٲٹھۍ اوس پتہٕ تبلیغ کران، یعنی تاریخ لیکھان، 34 ؤرین اوس کربلہُک تبلیغ کران۔ کِتھ پٲٹھۍ؟ عرض کوٚرُم، اکھ اوس زبانہِ سۭتۍ دعا کہِ ذٔریعہٕ، دوٚیِم فقیٖرن اوس مدد کران، مگر ترٛیٚیِم رٔوِش ٲس واریاہ سخت۔ سۄ کیٛاہ ٲس؟ ؤلِو امام حسینیو دوستدارو، آز ہا چھُ 18ہِم شب، آز چھِ اہلِ بیت اَکہِ جایہِ پٮ۪ٹھ یِوان کڑنہٕ، بیٚیہِ جایہِ پٮ۪وان نِنہِ۔ أسۍ کرو دعا یتھ مجلس منٛز، پروردگارا، شفیع چھی سُہ سفرِ زینب کبریٰ، ییٚمۍ ژٔٹِتھ ترٛٲو جناب زینب کبریٰ۔ تِم اسیٖر کینٛژھا بیٚیہِ سفرسٕے منٛز گٔے ییٚمہِ دُنیا۔ خدایا، شفیع چھی اسیٖرِ شام امام زین العابدین۔ خدایا، اسہِ کر زیارت حسین علیہ السلام نصیب، زیارت اربعین حسینی کر اسہِ نصیب۔ بس عزادارو، اکھ روش کیٛاہ کٔر امام زین العابدین علیہ الصلوۃ والسلامن؟ سُہ گوٚو دپان ودان اوس، ودان اوس۔ کر اوس ودان؟ ییٚلہِ آب اوسُس برونٛہہ کنہِ آسان۔ فریاد اوس دِوان، پروردگارا۔ کیازِ اوس ودان؟ تاریخ لیکھان کہِ امام اوس نہٕ امہِ مۄکھٕ ودان، مےٚ چھُ آب، نہ۔ دپان اوس، کاش یہِ آب آسہِ ہا میٲنِس شیٖر خوار بٲیِس آمُت بکار۔ کاش یہِ آب آسہِ ہا میٲنِس جوان بٲیِس علی اکبرس آمُت بکار۔ توے اوس امام ودان۔ دپان یوٗتاہ اوس ودان، رٲوی لیکھان کہِ مےٚ وُچھ امام اوس متغیر گژھان۔ بہٕ اوسُس دپان، وۄنۍ گوٚژھ نہٕ امام مرُن، وۄنۍ گوٚژھ نہٕ ہلاک گژھُن۔ دپان مےٚ کوٚر سوال، میانہِ آقہٕ، ووٚنمَے یہِ جان، ووٚنمَے یہِ زُو، ژٕ کیازِ چھُکھ یوٗتاہ ودان؟ ییٚلہِ نہٕ ژٕ ہلاک گژھکھ۔ دپان امام زین العابدین علیہ السلامن ووٚنُس، اے دوستدار، ژٕ نہ چھُکھ نہٕ مےٚ سۭتۍ انصاف کران کِہیٖنۍ۔ دوٚپنَس، جناب یعقوبس اوس اکھ یوسف، شاید بعلم نبوت اوس زانان یوسف چھُم زندے، مگر دوٗر گوس پانس نِش۔ یوٗتاہ ووٚدُن، یوٗتاہ کوٚرُن گِریا۔ اَسہِ چھِنہ اکثر آز وَنان، ہے، وُنہِ چھِو تُہۍ وَدان، کوٗتاہ ؤدِو؟ یِمن دِیِو اَکوے جواب، دٔپِوکھ، جناب یوسف، یوسف علیہ الصلوۃ والسلام ییٚلہِ جناب یعقوبس روو، تیوٗتاہ ووٚدُن، قرآن وَنان، وابیضت عیناہ، چشمانِ مبارک گٔیَس یوسفا کران کران سفید۔ امام زین العابدین أمِس وَنان، اے شخصا، اے مےٚ ہا رٲوۍ 72 یوسف۔ نہ صرف رٲیِم، بلکہِ تِمن آو مےٚ برونٛہہ کنہِ سر قلم کرنہٕ، تِمن آیہِ گُرۍ دورناونہٕ بدنِ نازنیٖنن پٮ۪ٹھ، تِم آیہِ تریشہِ تریشہِ کران مارنہٕ، تِم آیہِ نیزن پٮ۪ٹھ، دروازن پٮ۪ٹھ، حتیٰ خوٗنۍ سٕنٛدِس تنوٗرس منٛز آو میون بابہٕ سُنٛد سر تھاونہٕ۔ اے، بہٕ ودٕ نا، دپان یہِ شخص ووٚتھُس، مولا، یہِ نہ حض چھنہٕ ودنٕچ کتھ، یہِ حض چھِ مرنٕچ کتھ۔ دوٚپنس، مگر چون امام چھُ زندٕ، امام چون چھُ زندٕ۔ اکھ اوس یِہوٚے امام سٕنٛز روِش، دوٚیِم اوس امام علیہ الصلوۃ والسلام کربلا زندٕ خٲطرٕ نیران اوس بازرٕ کِنہِ، اتہِ اوس وٕچھان جانورن ذبح کران، برونٛہہ کُن اوسُس گژھان، اے شخص، ژےٚ دِژتھا أمِس ترٛیش؟ دوٚپُس، آقا، بہٕ ہسا چھُس مُسلمان۔ اللہ اکبر۔ اے، بہٕ مارٕ نہٕ جانور مارنہٕ، أسۍ حض چھِ أتھۍ ظُلمس ودان۔ أسۍ چھِنہٕ ودان امام حسین شہادتس، نہ، امام حسین شہادت چھُ سون میراث، مگر أسۍ چھِ ودان، آیا یِتھ پٲٹھۍ اوسا؟ اگر میراث ٲس شہادت، اسیری ما ٲس اسہِ میراث؟ راز ما ٲس بیٚنٮ۪ن کورٮ۪ن کرٕنۍ میراث؟ شہرٕ پتہٕ شہرٕ پھِرناوُن ما اوس رسول خداے سٕنٛز کورٮ۪ن؟ دپان حض أمۍ شخصن ووٚنُس، آقا، ترٛیش تہِ دِژمَس، چراکھ تہِ ٲسٕم تیز، بیٛاکھ جانور تہِ تھووُم ژوٗرِ، سُہ گوٚژھ نہٕ أمِس وٕچھُن۔ دپان اوس، سلام ٲسۍ نَے، اے میانہِ تریشہِ ہتہِ بابا، اے میانہِ مظلوٗم بابا، نہ آیے تریش دِنہٕ، نہ اوس تٔمِس بدبختس تیز خنجر، بلکہِ کوٚنٛد خنجر اوس۔ تمہِ سۭتۍ اوس امام حسینس ضربن پٮ۪ٹھ ضربہٕ لایان۔ بس عزادارو، حضرت زہرا لٲگنو مٲلِک، یہِ حسین حسین کرُن تھٲیِن اَسہِ قبوٗل۔ اما عزادارو، لیکھان حض ییٚلہِ امام اوس نیران، پتہٕ اوس مقبرن کُن تہِ نظرا کران۔ تاریخ لیکھان، أتی اوس امام پتھر بِہِتھ ودان، دپان، وٕچھ کم کم ترٲیِکھ اتھ میٚژِ منٛز، مگر میٲنۍ در دِل، یِم کربلاہس منٛز آیہِ ڈولناونہٕ، یِمن نہٕ کانٛہہ اوس یُس تِمن دفن کرِ ہا، یُس تِمن کفن کرِ ہا۔ مگر عزادارو، أکِس وقتس منٛز لیکھان امام زین العابدین، رنگس اوس تغیر گژھان، امام اوس لرزان، امام اوس ؤسۍ پٮ۪وان، امامس اوس غش گژھان۔ تمہِ ساتہٕ ییٚلہِ یاد ٲسٕس پٮ۪وان حضرت زینب کبریٰ سلام اللہ علیہا، اکوے فریاد نہ، امام اوس فریاد ہا ژٹان، پروردگارا، اے شیرِ خداے سٕنٛز کوٗر، اے امیر المومنین سٕنٛز کوٗر، یۄس پھِرنٲوٕکھ شہر پتہٕ شہر، مگر اکھ جایا ییٚلہِ زینب کبریٰ تھٔچ نا، ییٚلہِ زینب کبریٰ لوسِتھ پیٚیہِ نا، ییٚلہِ سُہ ملعوٗن اوسُس دِوان پامہٕ، زینب، ژٕ چھکھ شیرِ خداے سٕنٛز کوٗر، تُہۍ چھِو آیہِ تطہیٖرٕکۍ مصداق۔ آے تمہِ ساتہٕ ٲس زینب کبریٰ باکہٕ ژٹان، مگر اکھ اُمید ٲسٕس، ژرِ عباسس کُن ٲس نظرا کران، ولہٕ پہلوان بایو۔ صبرس بلایہِ۔ مظلوم آگ سانیو، پھر وٕچھٲنۍ فضیلت کِنہٕ مصیبتن ودو۔ کم کم مصیبت پیٚیہِ جناب سجاد، جناب زینب کبریٰ ہس وٕچھِنۍ۔ ظلمِ کربلا کھۄتہٕ ظلما گوٚو کُڈوٗر کویتا دو اسہِ۔ تُہۍ بوزان، خداوند کریم تھٲینو مولوی صٲبس صحت، نزدیٖک حظ یِوان تھٲیِو تُہۍ پننِس مولا تعالیٰ نزدیٖک۔ ظلمِ کربلا کھۄتہٕ ظلما گوٚو کُڈوٗر کویتا دو اسہِ۔ بوزِ ییٚلہِ یہِ خبر یزید بے سر طبیب ہٮ۪تھ ووت شہرس اندر۔ شمرے لعینہ، شمرے شہر سجووُن، زینت دِژٕن شہرس۔ کیازِ رسول خدا سٕنٛز زُر چھِ آز آمٕژ۔ محبوب، یہِ وَنہِ ژوٗرِم اِمام ییٚلہِ یزید آسہِ۔ منٛگنایہِ سر تہٕ بیٚیہِ أسۍ۔ ودو نا محبوب، کیٛاہ وَنان اِمام سجاد علیہ السلام؟ گۄڈٕ راز حلقس، دَپان یِم لٮ۪لہٕ کران، آز چھُ 18ہِم شب۔ گۄڈٕ راز حلقس مےٚ تہٕ أمِس۔ زنجیرن پٮ۪ٹھ ظٲلِم کران محبوب، گۄڈٕ راز حلقس مےٚ تہٕ أمِس۔ زنجیرن پٮ۪ٹھ ظٲلِم کران۔ مگر ییٚمہِ ساتہٕ اَتھ دربارس منٛز یہِ اوس نہٕ تیٚلہِ نہٕ ژھٕنان آسان۔ کیٛاہ حال اوس اِمام سجاد علیہ الصلوۃ والسلام سُنٛد؟ یزیدس برونٛٹھ کنہِ استاد شہاب دینا، شہاب دینا۔ سُہ نہٕ وۄتھٕ دَنہِ روٗزِتھ ہٮ۪کان، سیٖنا تس پھرٛکان۔ پر تسلی دیُت امام سجاد علیہ السلامس، کیٛاہ وَنان یزیدس؟ دوٚپنس، ظٲلمو، ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ، سایس تل چھی کران ہوا۔ چھی کران ہوا۔ زیرو بدو۔ یار ظٲلمو، ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ، سایس تل چھِ بیٚیہِ کیٛاہ فریاد امام سجاد علیہ السلام؟ زِ استاد بنوو یہِ اکھ مِصرٕ وۄنۍ لٮ۪ل کران۔ آ ظٲلمو، مےٚ دَپیوم دیوار۔ دیوارس تھر۔ کھوٚتمُت چھُس نہٕ ظٲلمو دیوارس تھر دِمہٕ۔ تھوٚکمُت چھُس نہٕ جیلو۔